کو ٹکر ماری اور ان کو ڈریگ کر کے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو اکھ دردناک واقعہ پیش کٔشیٖرِ اندر۔ دوستو، یہِ دردناک واقعہ یُس پیش آمُت دوستو، یہِ وائرل ویڈیو کلپ کر دوستو تۄہہِ سۭتۍ پلے وٕنی۔ مگر دوستو، تَمہِ پٮ۪ٹھ چھُ پٮ۪وان اکھ گُزٲرِش کرنہٕ، تُہۍ چھِو سٲنۍ ویڈیو وٕچھان دوستو لاسٹ تام برابر، مگر تَمہِ پتہٕ چھُ گژھان سبسکرایب کرُن مٔشتٕے دوستو۔ اس لیے چھُ پٮ۪وان گُزٲرِش کرنہٕ، آز دبٲیزیو گۄڈٕنیتھ سبسکرایب بٹن، بیٚیہِ یُس اَتھ لَرِ چھِ بیل آیکن سُہ دبٲیِو۔ چلو دوستو، تُہۍ وٕچھِو گۄڈٕ یہِ وائرل ویڈیو کلپ، اَمہِ پتہٕ کرو مزید اَتھ بارَس منٛز کَتھ أسۍ۔ ابھی ابھی ایک سڑک حادثہ ہوا جو سومو اور اسکوٹی کے بیچ میں ایک ٹکر ہوا۔ میں اپنے کیمرہ مین سے گزارش کروں گا کہ وہ آپ کو یہ تمام تر ویژولز دکھائے کہ کیسے ایک سومو والے نے جو ہے ایک اسکوٹی والے پلن کو ٹکر ماری اور ان کو ڈریگ کر کے وہ یہاں تک تقریباً 10 سے 15 میٹر جو ہے وہ ان کو ڈریگ کر کے یہاں پہ لایا ہے۔ اور فی الحال جو ہمیں ہاسپٹل سورسز سے پتہ چلا ہے، ان سے یہی معلوم ہوا ہے کہ اس میں ایک کی آن اسپاٹ ڈیتھ جو ہے ہوئی ہے اور دوسرا ہے جو ہے وہ کریٹیکل انجرڈ ہوا ہے۔ فی الحال یہ جو تمام تر ویژولز آپ اس وقت دیکھ رہے ہیں ANN پر براہ راست۔ تو دوستو، تۄہہِ وٕچھِو وۄنۍ یِم وائرل ویڈیو کلپ، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ سمجھ دوستو، کہِ خۄدایَس کرو دُعا أمِس خٲطرٕ، أمِس کٔرِن مغفرت عطا۔ مِلو بدل کُنہِ ویڈیوَس منٛز دوستو، تُہۍ کٔرۍزیو اجازت۔ السلام علیکم۔